یِتھِس تانہٕ وننس پٮ۪ٹھ مُژرکھ جوان۔ سٹیجا محبن اوٚنکھ۔ ہاے ہاے۔ دشمنو یِتھِس تانہٕ وننس پٮ۪ٹھ مُژرکھ جوان۔ تُہۍ ؤنۍزیو یہِ ودان ودان سٹیجا۔ اسہِ محبن اوٚنکھ۔ کرٛٮ۪ن ماز چھُ ژھٮ۪نان یِم پامہٕ بوٗزِتھ۔ یِمن کیٛاہ گوٚو؟ اتھ لشکر دوستن کیٛاہ گوٚو؟ یِمن اوس پننُے کتہِ آبن تھوومُت نہٕ زُبان۔ نیزا یہِ کلام اکھ زاننا۔ امہِ پامہِ ژوٚٹ یِمن گۄنۍ۔ ادٕ کران تِہنٛدۍ تانہٕ بوٗزِتھ شاہس محب عرضا۔ اعجازا۔ یا شاہ از تُلِو نا اَتھٕ۔ آز چھُس نا زُرِ ہُنٛد۔ آز چھُس امام حسین تاجدار۔ آز چھُ جناب زینب تاجدار۔ آز چھُ بیمارِ کربلا تاجدار۔ یہِ اعجازا، اَسہِ اوس واسطہٕ أمِس صٲبرہ سُنٛد، أمِس مُقدس سُنٛد، أمِس مُطہر سُنٛد۔ دوٚپُس، اَسہِ کٔرۍ زِ ییٚمہِ مجلِسہِ منٛز بااُمید۔ حاضرین و ناظرین تھٲوۍزٮ۪کھ انشاءاللہ آباد۔ یا شاہ از یِہوٚے تو اعجازا۔ ادٕ کرکھ تسلی شاہدین غمینا۔ تُہۍ کیٛازِ چھِو صلوات کٔرِو۔ آز ؤنِو سٲری حضرت زہرا سٕنٛدِ لولہٕ دستگاہ۔ آز وٕچھو مےٚ کیٛاہ۔ صلوات پٔرِو۔ محمد و آل محمد۔ اللهم صل على محمد وآل محمد۔ تۄہہِ چھُو پتہ یہِ وعجل فرجہم پرنس کۭتیاہ ثواب چھُ؟ آیت اللہ امینی فرماوان، ییٚمۍ الغدیر چھِ لیٚچھمٕژ۔ دَپان یُس اکھا صلواتس پتہٕ وعجل فرجہم پران آسہِ، یعنی تعجیل کر حضرت امام زمانس علیہ السلام سٕنٛدِس ظہوٗرس منٛز۔ یُس اکھا پران آسہِ، خدا کیٛاہ معاوضہٕ دِیس، اہلِ بیت کیٛاہ دِیس، سُہ چھُس الگ۔ یہِ مےٚ الغدیر لیکھنس خۄداین ثواب عطا کٔرمٕتۍ چھِ، تِم کرٕ بہٕ تٔمِس سٲری عطا۔ اللهم صل على محمد وآل محمد وعجل فرجهم۔ از وٕچھو دستگاہ مےٚ کیٛاہ۔ جگارن بخوش مو۔ چھو جگارن پروردگار۔ اللهم صل على محمد وآل محمد۔ اقبال صٲب، أمۍ سٕنٛدِس صحت سلامتی۔ آیت اللہ امیر صٲب نِس روحس پٔرِو اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ دپ ؤلِو لشکر جماعت۔ سورُے رٔٹِو پیادٕ تہٕ سوار۔ اللهم صل على محمد وآل محمد۔ لشکر جمع کرِ کمرس حکما۔ زمیٖن کھن یتھ جایہِ۔ اللهم صل على محمد وآل محمد۔ فی الحال کمرن ہیوٚت کھنُن۔ جان نثارن غلامی جان نثار۔ صلوات پٔرِو۔ اللهم صل على محمد وآل محمد۔ مےٚ روشس دھوکہٕ ژوٗرس گٔر۔ ییٚتہِ مےٚ وۄستاد، یہِ چھُ نظر تھٲوِتھ أمِس کتٕے، یہِ وَنہِ پتہٕ گاڑِ منٛز کتٕے کتٕے ڈوٚل، توے دوٚپُم حٮ۪سس منٛز روٗزِو۔ یُتھُے أمِس کٔرِو جناب عٲلی عام نظرہ، یہِ چھُ خۄدایس حضرت عباسس حوالہٕ۔ مجید صٲبُن شٲگِرد۔ خدا کٔرِن مجید صٲبٕنۍ قبر وبر گژھِ جناب حضرت عباس پُر نوٗر۔ آمین۔ مجید صٲبٕنۍ قبر، مشتاق صٲبٕنۍ قبر، سید حسنٕنۍ قبر، ذٲکِر سید عباس سٕنٛدۍ۔ بیٚیہِ یِم تہِ ذٲکرین، وٲعظین، مبلغین، مفسرین گُزرے، یِمو خدمت کٔر یتھ دٲیرس، یتھ دٲیرس۔ صرف امام حسین موٗجوٗب، حضرت زہرا سٕنٛدِ موٗجوٗب۔ تِمن کٔرِن حضرت فاطمہ زہرا دٲخل جنت۔ صلوات کٔرِو۔ اللهم صل على محمد وآل محمد۔ اکھ گوٚو کرٕنۍ خدمت۔ کٔمۍ سٕنٛدِ خٲطرٕ؟ حضرت زہرا سٕنٛدِ۔ بیٛاکھ گوٚو پنُن پان کھالنہٕ خٲطرٕ، پنُن، یعنی یہِ بناونہٕ خٲطرٕ، پنُن پان پیور بناونہٕ خٲطرٕ۔ دپان، یہِ چھُ مولانا چرچی صٲب نا اہلِ حدیث برادری ہُنٛد اکھ مولوی اکھ۔ دوٚپُن، اکہِ دۄہ پھسے شِکٲرِس زٕ چیٖز۔ لال واشہِ منٛز۔ دوٚپُن، کاو تہِ لوٚگ، کوتُر تہِ لوٚگ۔ کاو تہِ لوٚگ، کوتُر تہِ لوٚگ۔ دوٚپُن، کاو تہِ چھُ وَدان، کوتُر تہِ چھُ وَدان۔ دوٚپُن، کاو ووٚتھ أمِس، "ہے، ژھۄپہٕ کر، ژےٚ دِتھ مےٚ پریشٲنی تُلِتھ۔" دوٚپُن، کوتُر ووٚتھُس، ہتا بہٕ ہا چھُس چانہِ کھۄتہٕ پریشان۔ کاو ووٚتھُس، دوٚپنَس، دٔلیٖل؟ کاو تہِ وَدان، کوتُر تہِ، کوتُر تہِ چھُ وَدان۔ کوتُر چھُ أمِس وَنان، ہتا گوٚو وَدُن لایق مےٚ، حلال گوش چھُس بہٕ، ژےٚ پیٚیہِ تاوَن تہٕ چوٚن۔ دوٚپنَس، اگر یہِ زٔمیٖندار سٕنٛز وال واش آسہِ ہے، اگر یہِ کٲنٛسہِ عام اِنسان سٕنٛز وال واش آسہِ ہے، مےٚ ما اوس چانس بچُن؟ دوٚپنَس، اَدٕ دوٚپنَس، یہِ چھےٚ مَلہٕ سٕنٛز۔ اگر تٔمۍ دوٚپ حلال، بہٕ دِمہٕ نہٕ اَتھِ اَتہِ کِہیٖنۍ۔ پٔرِو صلوات۔ اللهم صل على محمد۔ آیس روب کنیا سیٖن تھاینٕے تتھ حرکت کرنہٕ۔ وۄنۍ مہ پنٕنۍ گبر ڈالنس۔ تُہۍ ہا لٔگِو اصل ییٚلہِ مےٚ ناو کرنس۔ آیس روب کنیا سیٖن تھاینٕے تتھ حرکت کرنس۔ اللهم صل على محمد وآل۔ وۄنۍ چھُ بِذٲتی ژامُت بیٚہہ۔ مرثی پرنس منٛز چھُو تۄہہِ بیٚہہ ژامُت۔ محنتا وحنتا گٔژھوٕ نہٕ تۄہہِ لگٕنۍ۔ وۄنۍ گٔژھِو تُہۍ ناراض، کیازِ میٖڈیا چھُ چلان، دٔپِو ذٔریعہٕ ما لاجہِ وننہِ دٔلیٖل، کیازِ یپٲرۍ چھُ پٮ۪وان اِنسانس بڑٕ محتاط روزُن یتھ طرفس منٛز۔ کیازِ تُہۍ ما گٔژھِو ناراض، یتھ طرفس منٛز چھِ یِم کلپہٕ ولپہٕ بناوان زیادٕ۔ اگر ٹوٹھس تہِ بنووُکھ، بہٕ چھُس نہٕ گۄڈٕ کھوژان یِمن چیٖزن۔ اِنسان گژھِ آسُن حقس پٮ۪ٹھ، پتہٕ مٔرۍتن۔ اللهم صل على محمد وآل۔ یہِ کرٛوٗل ہیوٚت کھنُن۔ اَتہِ آیہِ کٔنۍ۔ بوٗزتو۔ مےٚ چھےٚ اُمید، یِم ٲدۍ پٮ۪ٹھ ژھۄپہٕ کٔرِتھ ٲسۍ بِہِتھ تماشہٕ وٕچھان، تِم تہِ ٲسۍ وَنان، بِچٲرۍ، تِم چھِ پننہِ شرمہِ گلان، وۄنۍ ییٚلہِ نہٕ توٚگہٕے بِچارٮ۪ن تَگُن نہٕ، تِمن چھُ ژامُت بیٚہہ۔ بوٗزتو، اَدٕ وۄتھِ پانے شاہِ مردان ذِکِر نہِ، اَدٕ وۄتھِ پانے۔ گردانو کٔرِتھ زیبا جان گردانو با دامن دامن۔ اللهم صل على محمد وآل محمد۔ ہا وا، ہا وا۔ کَرِ تَتھ کَنہِ اِشارٕ شاہ اکھ ہوا۔ اکھ۔ اللهم صل على محمد وآل محمد۔ شاہِ مردانو، شاہِ زن ہشیشہ بر ہوا، شاہِ مردانو، لا یشاء۔ اللهم صل على محمد وآل محمد۔ تمہِ کنہِ تل وسٕنۍ ہیرا، تمہِ کنہِ تل وسٕنۍ۔ شیرِ۔ تِم کٔرۍزیو نہٕ کھٔجہِ ہٕنٛدِس وۄستادَس تھی، کیٛازِ یہِ چھُ اِمام حُسین۔ کیٛازِ چاکہٕ چوبنٛد روٗزِو۔ وٕچھ سا وازِ واز شیرِ یزدانو، سُے شیرِ۔ صل على محمد وآل محمد۔ مےٚ ووٚن موازو، تُہۍ چھِوا میٲنِس یَتھ سفید ریشَس آسان؟ پٔکِو برونٛہہ کُن، ووٚن موازو۔ پٔکِو برونٛہہ کُن، پٔکِو برونٛہہ کُن، پٔکِو برونٛہہ کُن، پَتہٕ کٔرِو تُہۍ کَتھ ییٚتہِ نیٖرِتھ۔ پَتہٕ کٔرِو کھُلہٕ کَتھ ییٚتہِ پارکہِ منٛز، بہٕ تہِ کَرو تۄہہِ سۭتۍ۔ پٔکِو برونٛہہ کُن۔ ییٚلہِ اَتہِ وٕچھُن ہیر نیران اَمہِ کَنہِ تَل، کیٛاہ ووٚنُس مولان؟ دوٚپنَس، کمرو، ییٚمہِ ہیرِ پیٚٹھۍ وَس خبر ہٮ۪تھ کھس، ییٚمہِ۔ صلوات پٔرِو۔ اللهم صل على محمد وآل محمد۔ اوسُس تۄہہِ گژھان کھنٛدٕ کٮ۪ن ملالہٕ۔ دَپان ٲسِو، ہے، یِم چھِ پَران درد کَمٕے، یِم چھِ پَران معجزٕ۔ آز پَرٕ بہٕ معجزٕ تہِ تہٕ درد تہِ۔ وۄنۍ کالے مۄکلہِ تَنو یا شب چھُنہٕ غلام رسوٗلَس کینٛہہ، نہ چھُ ولی حٲضِر، باقٕے خۄدا۔ شب چھُس بہٕ پانَس۔ آز چھُسو بہٕ میزبان تہِ پانے، مہمان تہِ پانے، خدمت گزار تہِ پانے۔ کٔرِو صلوات حظ۔ اللهم صل على محمد وآل تُہۍ کٔرِو حضرت فاطمہ زہرا ییٚمہِ سۭتۍ قبوٗل۔ صلوات پٔرِو۔ اللهم صل على محمد وآل محمد۔ ہاں سا، مےٚ چھِ پَے۔ کیٛاہ چھُکھ وَنان؟ أسۍ چھِ دوٗرِ تَنان بُتھِ تَلَے۔ کمرو ییٚمہِ ہیرِ پیٚٹھۍ وَس خبر ہٮ۪تھ کھس، ییٚمہِ ہیرِ۔ وۄنۍ نِمو پنٕنۍ قبر یِمن دہان۔ فرماوِ غٲب دانو، فرماوِ غلامِ خاصس کمرس فرماوِ۔ اللهم صل على محمد وآل محمد۔ ووٚننس مولاہن، دوٚپنس، کھَن سا، ییٚمہِ ہیرِ پیٚٹھۍ وَس خبر ہٮ۪تھ کھس، تیٚلہِ ؤنِو سٲری حضرت زہرا سُنٛد سلام۔ ییٚمہِ ہیرِ پیٚٹھۍ وَس خبر۔ اللهم صل على محمد وآل محمد۔ کرٛیوٗل ییٚلہِ لوگُن کھَرُن، اَتہِ کیٛاہ آیہِ؟ کٔنۍ ییٚلہِ وۄنۍ تُج مولہن تھوٚد، جیبا جامن دامن گردانو۔ کٲشِر پٲٹھۍ گوٚو، زٔمیٖندار چھُنہ ہردس منٛز نیران یا سونتہٕ نیران زٔمیٖنس پٮ۪ٹھ، أسۍ ما ہٮ۪کو گُستٲخی کٔرِتھ؟ پتہٕ چھُنہ تھاوان یہِ پھیٚکِس پٮ۪ٹھ یہِ پھٮ۪رن۔ یِتھے پٲٹھۍ تھوٚو أمۍ یہِ جامے مُبارک۔ ووٚتھ۔ اَتہِ وٕچھُن ہیر۔ دوٚپ، اَتہِ ٲسۍ 35 پٲے ہیر۔ 35 پٲے۔ دوٚپنَس، وَس سا ییٚمہِ ہیرِ۔ بوٗزتو 35 پاوٮ۪ن ؤسِتھ کمر۔ 35۔ چھُ مُکفل اکھ در تتھ کُن۔ اللهم صل على محمد وآل محمد۔ اتہِ وُچھُن دروازٕ، اتہِ نہٕ کُنُے۔ آو واپس ہے، اوتانۍ ٲس کٔنۍ، تمہِ پتہٕ ٲس ہیر، وۄنۍ ہے دروازس قُلُف۔ یہِ کوٚت گژھان فریاد؟ أمِس چھِ یہِ معرفت گٔمٕژ حٲصِل۔ أمِس ورٲے نہ چھُنہٕ یہِ وَتہٕ زانان، أمِس ورٲے چھُنہٕ یِم جناب عالی چارٕ کرن وول مےٚ۔ یہِ آو اورٕ، أمۍ ہیوٚت دہانہٕ منٛزٕ کَڑُن۔ ہے، تَتہِ نہ حظ چھَنہٕ۔ مولان ترٛوو أتھۍ حمامَس منٛز دستِ نازنیٖن، کٔڑٕن کُنٛز رَٹھ۔ قمر گوٚو پریشان۔ صل على محمد وآل محمد۔ قمر گوٚو پریشان، دوٚپُن، ہے، مےٚ نے مٔنٛجی أمِس، أمۍ کِتھ پٲٹھۍ دِژ؟ یہِ چھُس بہٕ عجیٖب حالا وٕچھان۔ ووٚتھ وۄنۍ۔ مُژرووُن دروازٕ، نظر کٔرٕن سرد خانس کُن، اتھ پٮ۪ٹھ بِہِتھ مولایہِ کائنات۔ اللهم صل على محمد وآل محمد وعجل۔ مولا چھُس ونان، گژھ نہِ، کرُکھ سا یِم تشنہٕ کام سیراب۔ تُل وفادارن تہٕ درٛاو۔ ہے، قمر درٛاو، یہِ چھُ پریشان۔ أمی دِژ کُنٛز۔ بۄن ووٚتھُس، أمی دیُت سرد خانس پٮ۪ٹھ آب۔ یہِ کُس مُصیٖبتا چھُس بہٕ وٕچھان؟ یہِ کُس، یعنی، عجیٖب تاثُرات چھُ۔ یہِ چھُ جناب عالی، اَتہِ چھُ دُلمُلس منٛز مۄہنیو گژھان، حیرت کِس سمندرس منٛز گژھان یِرٕ اِنسان۔ وۄنۍ گٔیو یہِ ہیوٚر وَننہِ، کہِ ہیوٚرِ وَنہِ ہے بہٕ یہِ، دَپہِ ہے، مولا چھُ وۄنۍ کَتٮ۪تھ بِہِتھ؟ ییٚلہِ ہیوٚر کھوٚت، اَتہِ وٕچھُن پننہِ جایہِ حرکت کٔرِتھ، أمۍ نہٕ پننہِ جایہِ قرار کٔرِتھ، أمۍ نہٕ حرکتٕے کٔرمٕژ۔ اللهم صل على محمد۔ کُس گوٚو تٔمِس قمرس پریشان، عقل گٔیَس پریشان، ڈیٖشِتھ قمرس عقل۔ اللهم صل على محمد وآل محمد۔ حیران۔ یہِ کیٛاہ بہٕ چھُس دیٖچان اوس۔ اللهم صل على محمد وآل محمد۔ وٕچھ وٲے پٮ۪ٹھ حوضس، یِم وٲے چشمو پٮ۪ٹھ حوضس، یِم وٲے۔ اللهم صل على محمد وآل محمد۔ اَسٕنۍ بیٚیہِ اَتھ آب ہٮ۪تھ، وُنہِ آس نیرو، وُنہِ آس نیرو، نیرو۔ اللهم صل على محمد وآل۔ قمرن یانۍ وَن راز کر اظہار، یانۍ وَن راز۔ اللهم صل على محمد وآل محمد۔ اظہار۔ یانۍ وَن راز کر اظہار۔ یانہِ وَن راز۔ قمر چھُ أنٛدرٕ سونٛچان دِلس منٛز، أتھۍ وَنان خبیٖرِ ما فی الضمیٖر۔ قمر چھُ أنٛدرٕ وَنان، بہٕ وَنہٕ ہاو ییٚمِس، ہتا یارٕ، ژےٚ کَرِ کُنٛز، ژےٚ بۄنہٕ آو، ژےٚ ہیوٚر واپس۔ تَوَے ووٚنمُت شٲعرن، پانے ہیٚرِ تَے پانے بۄن، اَتھ گایہِ ٹوٗنٛشنو واتان زوٚن۔ سُہ چھُ پانہٕ ہیٚرِ تہِ پانہٕ چھُ سُہ۔ صلوات ہا پٔرِو۔ صل علی محمد و آل محمد۔ ژیر ما گوٚو؟ ژیر ما گوٚو؟ دَپٮ۪س، واقف نہ تۄہہِ گوٚو نہٕ ژیر، مےٚ آسہِ گوٚمُت، بَتہٕ چھُ کھٮ۪نَے۔ دَپٮ۪س، دَپٮ۪س، واقف اسرار چھُے کیٛاہ؟ صلوات پٔرِو۔ اللهم صل على محمد وآل محمد۔ معلوم گوٚے نا وُنہِ تہِ میون شان، معلوم گوٚے نا۔ قصے سلمانو۔ اللهم صل على محمد وآل محمد۔ گوٚو ییٖتسٕے کالس مٔشِتھ۔ یی گوٚمُت چھُ ییٚتہِ۔ کٔشیٖرِ منٛز چھُ گوٚمُت نا، یی گوٚمُت کٔشیٖرِ منٛز مٔشِتھ۔ ہُپٲرۍ چھِ وَنان، اَکہِ کَن چھِ بوزان، بیٚیہِ کَن چھِ۔ تُہۍ مہٕ گٔژھِو ہتہٕ کہِ دٔپِو، اَسے یوت ما نہ۔ مےٚ ووٚن نا اوٚتانۍ، اَتھ چھِ پَرنَس ثواب زیادٕ۔ پٔرِو بیٛاکھ صلوات حضرت زہرا سۭتۍ۔ صل على محمد وآل محمد۔ معلوم گوٚے نا وُنہِ تہِ میون شان، معلوم گوٚے نا۔ ہسا ؤنِو سٲری، وۄنۍ دِمو بہٕ گبر یہِ قصے سلمانو۔ دشتِ ارجان چھُے مشان قصے صل على محمد وآل محمد۔ لشکرِ زٕٹھۍ دار۔ تمہِ اَکہِ آبہٕ پیالہٕ سۭتۍ سارِ۔ اللهم صل على محمد وآل محمد۔ صلوات پران، صلوات پران۔ گرِ گرِ آبہٕ گرِ سلوات۔ اللهم صل على محمد وآل محمد۔ یہِ ہسا چھُ شور یِمن وٕچھان۔ وۄنۍ گوٚو مےٚ دوٗنٕے ڈۄڈ ہیوٗ ساتھ، یِمو لٲج ترٛیش چیٚنۍ۔ دَپان مےٚ ژٕ چَکھ۔ بہٕ چھُس دَپان، اگر تۄہہِ دَپنو دٔہمہِ روزُن فاقہٕ، تُہۍ روٗزوا فاقہٕ؟ یہِ چھُنہ سوال؟ نہ، یہِ چھُنہٕ اَسُن، تۄہہِ ہو اَسُن۔ یہِ چھُ مےٚ محمد شفیع پَنُن عزیٖز۔ یِمن وَنہٕ بہٕ زُو، مگر اَتھ منٛز چھُ آسان اِنسانَس ہٮ۪مَتھ کَرٕنۍ۔ یوٗت وۄنۍ تیوٗت گژھِ یَتھ مَرثی منٛز گژھِ چیٚنۍ تٔژ ترٛیش۔ تھوڑا ترٛیش گژھِ نہٕ یَتھ منٛز چیٚنۍ۔ پٮ۪ٹھٕ یِم فِتنہٕ درٛاے، یِم بٲطلہٕ۔ یِم چھِ اصلی کران، اصلی اِنسانَس کران فنا۔ یُس وۄنۍ پَنُن میون پٲٹھۍ میوٚنٛد آسہِ، تٔمۍ سٕنٛز چھَنہٕ کَتھ۔ تَمہِ آب، اَکہِ آبہٕ پیالہٕ سۭتۍ سارِ لشکرِ سارِ۔ تَمہِ اَکہِ آبہٕ پیالہٕ سۭتۍ گرِ گرِ آب، گرِ صلوات پرانو۔ أسۍ چھِ پران آب۔ گرِ گرِ آب بٲگرِ، یعنی پرٛٮ۪تھ پھِرِ نا، تَتہِ چھُ آب بٲگرِ، گرِ گرِ صلوات۔ آب بٲگرِ گرِ گرِ۔ صلوات۔ اللهم صل على محمد وآل محمد۔ ژٔر لشکر تہٕ دواب کٔرِتھ سیراب، دواب چھِ وَنان گُرٮ۪ن، کَتٮ۪ن؟ لشکر۔ ژٔر لشکر تہٕ دواب کٔرِتھ سیراب۔ گٔیہِ۔ صلوات پٔرِو۔ اللهم صل على محمد وآل محمد۔ ژٔر لشکر تہٕ دواب۔ مالا مال سُہ جامہِ آب کترانو کم کُس کترانو۔ اللهم صل على محمد وآل محمد وعجل فرجهم۔ مگر آز چھُنہ زٲرٮ۪ن ہُنٛد وقت، سٲری چھِنہ نیران زیارتس۔ زٲرۍ گوٚو زیارتس۔ ییٚلہِ زیارتس درٛاو، أمۍ ووٚن أکِس نفرس، دوٚپنس، ہے، مےٚ تھٲیزِ رۄخصت۔ دوٚپُن، ژےٚ کوٚت گژھُن؟ یہِ چھَنہٕ پام۔ بظٲہِر باسہِ اَسہِ یہِ پام۔ بظٲہِر باسہِ اَسہِ یہِ پام۔ یہِ چھِ گرٛاو۔ یہِ چھَنہٕ پام، یہِ چھِ گرٛاو۔ دوس چھُنہٕ پام دِوان، دوس چھُ گرٛاو۔ دوس چھُ گرٛاو۔ دوٚپنَس، کوٚت چھُے گژھُن؟ دوٚپنَس، مےٚ چھُ گژھُن زیارتس۔ دوٚپنَس، ہے، نجف واتَکھ، تَتہِ ؤنۍ زِ نجفہٕ شاہَس، ہے، پَنٕنۍ بۄچھِ ہے تٲشی کران۔ تمامَس آسہِ بکار، یِمَن نِش ہے بکار۔ ییٚلہِ اور ووت، أمۍ ترٛوو پان، أمِس گوٚو یہِ ہتک۔ أمِس زوارَس دوٚپ، نہ، نہ، أمِس مےٚ پام، أمۍ چھَنہٕ پام دِژمٕژ، أمۍ چھِ أمِس گرٛاو۔ چھِنہ أسۍ وَنان، ہے، ووت کون نہٕ پوٚترٕ مَتہِ کربلا، یہِ چھُ مُصنِف گرٛاو کران۔ یہِ چھُنہٕ پام دِوان، نعوذ باللہ، یہِ چھُنہٕ، ہے، سُہ آوٕے نہٕ، نہ۔ یہِ چھُ گرٛاو کران۔ یعنی ژٕ یہِ کھٮ۪نہٕ اکھ بکار، وُچھُن گژھِ نا شِکوٕ کیٛاہ گوٚو، گرٛاو کیٛاہ گٔے، پام گٔے الگ۔ پام دِژٕ یزیٖدن۔ پام دِژٕ یزیٖدن۔ دوستو دِژ نہٕ پامہٕ، تِمو کوٚر جان نثار۔ ییٚلہِ یہِ وۄنۍ نجف ووت، أمۍ ووٚن مولاہس، دوٚپنس، نہ حظ، تٔمۍ سُنٛد نتیٖجہٕ ہاو مےٚ۔ مولا چھُ أمِس وَنان، ہتا درٕے چھے میانہِ کورِ ہٕنٛز، تَلہ بخشُس۔ أمِس زوارس وَنان، درٕے چھے میانہِ کورِ ہٕنٛز، تَلہ بخشُس۔ دوٚپُس، نہ حظ، بہٕ نہ حظ ہٮ۪کہٕ نہٕ تٔمِس بخشِتھ۔ بہٕ نہ حظ ہٮ۪کہٕ نہٕ تٔمِس بخشِتھ۔ دوٚپُس، اچھا، میٲنِس فرزندس اِمام حُسینن چھُے درٕے، بخشُس۔ دوٚپنس، نہ حظ، بہٕ نہ حظ بخشے نہٕ تٔمِس، یہِ نہٕ یہِ۔ دوٚپنس، تٔمۍ حظ دِژ مےٚ پام، مےٚ حظ لٔگۍ یہِ کرٛیٚہن مازَس یہِ پام۔ مولا دوٚپُس، اچھا، اکھ چیٖز کر کٲم۔ دوٚپُس، کیٛاہ؟ دوٚپُس، اگر بہٕ وَنَے ژٕ مانکھٕ؟ دوٚپُس، ہے مولا، چون وَنُن، ژٕ چھُکھ وَنان مانکھٕ، چون مانُن چھُ فرض، یہِ چھُ وٲجِب، ژٕ چھُکھ وَنان مانکھٕ، بہٕ حظ وَنَے پَنٕنۍ جوٲہی۔ دوٚپنس، تٔمۍ سُنٛد حق حظ چھُ مےٚ گردنہِ پٮ۪ٹھ۔ تٔمۍ سُنٛد حق چھُم گردنہِ پٮ۪ٹھ، تَمہِ باپتھ چھُم تٔمۍ سُنٛد ملالہٕ گژھان۔ وۄنۍ ییٚلہِ یہِ اورٕ واپس آو تہٕ أمۍ ووٚن أمِس۔ یعنی پوٗرٕ دوست تہِ اوس نہٕ یہِ اہلِ بیتن، پوٗرٕ دُشمن تہِ اوس نہٕ کینٛہہ۔ یہِ اوس یِہوٚے گرٛاوا کران۔ ییٚلہِ یہِ اورٕ آو واپس، دوٚپنَس، "کیٛاہ ووٚننَے؟" دوٚپنَس، "نہ، تٔمۍ ہا ووٚن تَتہِ، دوٚپُن، أمۍ سُنٛد چھُ مےٚ حق گردنہِ پٮ۪ٹھ، بہٕ ہٮ۪کہٕ نہٕ أمِس عذاب کٔرِتھ، نہ چھُ أمِس خۄدایی کران عذاب، یہِ چھُ مےٚ پنٛنٮ۪ن دوستن سۭتۍ چُنومُت۔" یہِ کُس گوٚو؟ ییٚمۍ گرٛاو کٔر، سٲنۍ چھَنہٕ کَتھٕے، أسۍ چھِ دوست راتَس دِوان۔ دوٚپنَس، "ہے، وۄنۍ چھِ ییٚتہِ قسم حضرت امیر المومنین سُنٛد۔ یا تَتہِ ژےٚ کیٛاہ کوٚرُتھ؟ علی مرتضیٰ ہن چھُکھ ژٕ ژورمُت پنٛنٮ۪ن غلامن سۭتۍ۔" دوٚپنَس، "نہ، مےٚ چھُنہٕ یہِ یاد زیادٕ کینٛہہ، البتہ بہٕ ہا اوسُس فوجس منٛز کمانڈر۔" دوٚپنَس، "ٹھیٖک۔" دوٚپنَس، "مےٚ ہا لٔج اَکہِ دۄہ فراتَس پٮ۪ٹھ ڈیوٹی۔" دوٚپنَس، "اچھا۔" دوٚپنَس، "بہٕ ہا گوس نٮ۪صٕف شبس ہُشار۔ مےٚ ہا وُچھ یہِ فراتُک آب نٔکھرٕ کٔرۍ کٔرۍ پکان۔ مےٚ کٔر تَتھ فرات کِس آبَس آلو۔" دوٚپمَس، "ہے آوا، ژٕ نہ چھُکھ نہٕ منٛدچھان پَکنَس، نٔکھرٕ کٔرِتھ ہا چھُکھ پَکان۔ ہتا کوتاہ کَم گٔژھی ژےٚ، اگر علی اصغرس یی ہے پَتہٕ۔ کوتاہ کَم گٔژھی، اگر جناب سکینہ وُٹھن سرٛیٚکھ کرِ ہے۔ پَتہٕ کوتاہ چاہن تِم بٲے بارٕنۍ آب؟ ہے فرات کہِ آبا، ژٕ چھُکھا پَکان؟ ژٕ چھُکھا پَکان؟ بہٕ ہا چھُس منٛدچھان ژےٚ کُن وُچھنَس۔ بس مےٚ چھُ یُتُے ووٚنمُت۔ اَمہِ علاوٕ نہ چھُے نہٕ مےٚ ووٚنمُت۔" وۄنۍ دٔپِو تُہۍ مجلس۔ آیت اللہ کوثری فرماوان، آقائے کوثری، دَپان ییٚلہِ مجلس آسیو گژھان برپا، گژھان ٲسِو۔ کیٛازِ؟ ییٚلہِ تَتہِ کھٮ۪ن آسنو دِوان، کھٮ۪وان ٲسِو۔ ییٚمہِ قٕسمُک۔ کیٛازِ؟ دَپان اَکہِ دۄہ آے أمِسٕے آقائے کوثریَس یا خطیٖبَس، أمِس آے واریاہ دٔہمہِ اوس دوٚپُس، "ہے، اَسہِ یِکھ نا مجلس چھِ؟" دوٚپُن، "ہے، مےٚ چھُ وعدٕ روٚٹمُت۔" تانۍ آے لۄکٕٹۍ بَچہِ۔ یِمو دوٚپُس، "اَسہِ یِکھ نا مجلس چھِ؟" دوٚپُن، "ہے، گوٚبریا، مےٚ چھُ وعدٕ روٚٹمُت، یِتھٮ۪ن جایَن مےٚ گژھُن چھُ۔" دوٚپُس، "ہے نہ، اَسہِ چھُ یُن، اَسہِ چھِ کٔرمٕژ علی اصغرنہِ ناو مجلس۔ اگر ژٕ یِکھ، ژٕ یِکھ۔" دَپان، ہے، یِمو بَچو، یِمَن چھُ دستوٗر، یِمَن چھُ پَتہٕ پَنُن اَکھ فن اَکھ، پَنُن اَکھ انداز اَکھ، یِم چھِ پَتہٕ لاگان وَدُن اِنسانَس، ییٚلہِ نہٕ دِمہوس۔ یِم چھِ لاگان وَدُن، یِمو لوگ وَدُن۔ مےٚ دوٚپمَکھ، "اچھا، گٔژھِو، بہٕ یِمو۔ تُہۍ بوٗزِو، کَتھ بوٗزِو۔" ییٚلہِ بہٕ یِہِنٛدِس اَتھ مجمَس منٛز گوس، بَچَن کیٛاہ پَتہ چھِ مجلس۔ مگر یِمَن تہِ یہِ علی اصغرن ذہنَس منٛز ترٛوومُت، تُہۍ کٔرِو میٛٲنۍ مجلس۔ کیٛازِ میٛانہِ مجلس نہ چھُنہٕ عام اِنسان یِوان، صاحبِ نعمت کیٛاہ؟ اَتہِ چھُ میٛٲنۍ جد فاطمہ زہرا۔ وۄنۍ بوٗز یہِ۔ دَپان ییٚلہِ مےٚ مجلس پٔر، یِمو بچو ووٚد سٮ۪ٹھاہ، ییٚلہِ مےٚ ووٚن، أمۍ سٕنٛدِ وزنہٕ کوتاہ اوس تُشاک، کان اوس أمۍ سٕنٛدِ ترٛۄگنہٕ وزنہٕ۔ اکھ اوس یہِ تُشاکل، بیٚیہِ اوس اتھ، یعنی ترٛۄگنہٕ وزنہٕ، بیٚیہِ اوس یہِ زہرس منٛز پٔیِتھ یہِ کان۔ یِمو بچو مور پان، یِمو ؤنۍ مےٚ چھِ آ، یہِ ٲس گٔمٕژ تھوڑا تُرٕنۍ۔ مےٚ ترٛٲو یہِ أتی، مےٚ دوٚپ بہٕ نیرٕ۔ ییٚلہِ بہٕ شۄنٛگُس شامَس وُچھُم خوابَس منٛز حضرت زہرا۔ دوٚپُن، "ہتا کۭژاہ مجلس پَرٮ۪کھ؟ کۭژاہ مجلس پَرٮ۪کھ؟" دوٚپنَس، "واریاہ۔" دوٚپنَس، "اَکھ گٔیے قبوٗل، یۄس تِمَن شُرٮ۪ن پٔر۔ اما سۄ چاے کیٛازِ چیٚیَتھ نہٕ؟" دوٚپنَس، "سۄ حظ ٲس گٔمٕژ تُرٕنۍ۔" دوٚپنَس، "کم سے کم کٔرۍزِ خیال، یہِ بنٲومٕژ کٔمۍ چھِ۔ کم سے کم کٔرۍزِ خیال، یہِ بنٲومٕژ کٔمۍ چھِ۔" دوٚپنَس، "ہے خطیٖبا، ہے، ترٛیش چھَم أمۍ سٕے علی اصغرٕے۔ ییٚلہِ ہا یِمو بچو سٕنٛز کوٚر، بہٕ آیَس مزارِ بقیع پٮ۪ٹھ ڈۄکان ڈۄکان۔ چاے ٲسٕے مےٚ بنٲومٕژ تَتہِ پھُٹمٕژ تہِ تَتہِ۔" اَرٕ وٲے تا برداش۔ أکسٕے آوازِ منٛز ؤنۍزیو جوشا۔ چھُم دِل زَن those جوشا۔ دِوان۔ دام جگرس کباب۔ ہر کوئی تا برداش، چھُم دِل زَن those دِوان جوشا۔ دِوان۔ جگرس۔ بہٕ چھُس مران۔ آبو پھِران کربلہٕ۔ تُہۍ چھِو امام حسین۔ ییٚلہِ مےٚ ذلیل سٕنٛدِس پرنس کُن وٕچھِو، ودان ودان ؤنۍزیو حضرت امام حسین ناو۔ اتھ غریٖبی کٔرۍزیو لیل۔ دپان محبو ییٚتہِ اگر تکلیف گژھیو نہٕ، یِم یتھ مجلسہِ منٛز پوٚتُر وٲلۍ چھِ، حضرت علی اصغر نہِ ناو ونان لیل کران۔ تعظیٖم رچھن جناب علی اصغرس امام حسینس۔ آ امام حسین پوٚتُر دادیو ییٚتہِ۔ ترٛیش چھِ ہتِس، تُہۍ بِہِو پتہٕ۔ امام حسینس پھوٚر کوکُر۔ تُہۍ تہِ چھِ کَتھ، بِہِو پتہٕ۔ خدایا قسم چھُ جناب علی اصغر۔ یِمن نہٕ اولاد، تِمن کر اولادِ صالحہ۔ یِم یتھ مجلسہِ منٛز بے اولاد بیٚنہِ آسنَے یا جوان آسن، قسم چھُ جناب حضرت علی اکبر۔ ییٚتہِ ؤریَس منٛز کرُکھ اولادِ صالحہ۔ تُہۍ ؤنۍزٮ۪ن کینٛہہ۔ بٮ۪مارن شفا۔ تُہۍ ؤنۍزٮ۪ن، تُہۍ ؤنۍزٮ۪ن، تُہۍ ؤنۍزٮ۪ن۔ اوس ما توے، اوس ما توے نایزس پٮ۪ٹھ کٔڑِتھ نٮ۪بر زبان۔ اوس ما توے نایزس پٮ۪ٹھ کٔڑِتھ نٮ۪بر زبان۔ وۄنۍ ما گژھے ودان ودان پتھر بِہِتھ تہِ اصغر شاہ۔ آبس ہاوان اصغر۔ تُہۍ چھِوا منٛدچھان؟ تُہۍ چھِوا منٛدچھان؟ امام حسین غریٖبی لیل کرنہِ۔ اوے نایزس پٮ۪ٹھ کٔڑِتھ نٮ۪بر زبان، ہوٚچھمٕژ گٮ۪و ہاوان بابہٕ۔ اوے ما اوس زبان کٔڑِتھ نٮ۪بر۔ اگر منٛدچھان چھُو نہٕ، مےٚ گژھِ اَکٕے باکھ علی اصغر ناو وَنُن۔ اوس ما توے نایزس پٮ۪ٹھ کٔڑِتھ نٮ۪بر زبان، ہوٚچھمٕژ گٮ۪و ہاوان بابہٕ۔ ما اوس توے؟ ما اوس توے؟ یہِ ہوٚچھمٕژ زبان؟ تَتھ ہا پوٚتُم۔ مول ماجہِ روزِ ساتھ۔ زامُت مگر چھُ اِمام حُسین اللہ۔ کیٛاہ وَنان جناب علی؟ دَپان بابو، بہٕ چھُس وقت چھُ وَنان بوے بابا۔ بابو، ہَٹہِ منٛز تیٖر کَڑتم، بہٕ کَرٕ ژوٚٹ۔ اگر تکلیف گژھیو نہٕ، یہِ ؤنۍزیو وَنان وَنان، یہِ نیرِ کانٛہہ۔ رَسہٕ رَسہٕ۔ منٛدچھان چھُوا، او مٲمِنو؟ منٛدچھان چھُوا جوانو؟ اوترٕ مالیو منٛدچھان چھُوا؟ تُہۍ کَران اِمام حُسین بابو، ہَٹہِ منٛز تیٖر نٮ۪بر کَڑتم، جِگر ژوٚٹ۔ رَسہٕ رَسہٕ۔ بابو، ہَٹہِ منٛز تیٖر نٮ۪بر کَڑتم، جِگر ژوٚٹ۔ رَسہٕ رَسہٕ۔ کوفہٕ مسجدِ منٛز مٔنٛزۍ اَکہِ دۄہ ترٛیش۔ جناب حضرت امام حسین، حضرت عباس چھُ لوٚگمُت۔ یہِ دَریو فراتس کُن۔ امیر المومنینن سوٗز قمر۔ دوٚپنس، ژٕ وٕچھ یہِ کیٛازِ دَریو۔ جناب عباسن کیٛاہ ووٚن؟ دوٚپنس، قمرو، وٕنکٮ۪ن دس تہٕ پاش مُبارک۔ وٕنکٮ۪ن چھِم بحال دس تہٕ پاش۔ اگر تکلیف گژھِ نہٕ، مےٚ چھُ امام حسین۔ ودان، ودان، ؤنۍزیو ودان، ودان۔ آب امکانو آیہِ سو کٹ فی الحال چھُم۔ تُہۍ بِہِو پتہٕ۔ یہِ جناب عباسس ژھانٛڈنہٕ آو۔ اَتہِ یہِ امام حسین۔ خۄدایا، سون سَمُن کٔرۍزِ قبوٗل۔ سون پَرُن کٔرۍزِ قبوٗل۔ بیٚیہِ شہادتس پٮ۪ٹھ امام حسین علیہ الصلوۃ والسلام۔ جناب عباس وَنان، ہتا مےٚ دیٖتو آب اَننہٕ۔ پَتہٕ چھُ اَنان امام حسین خبر، پگاہ منٛگہِ ہے یہِ، مگر مےٚ سپدِ نہٕ اِمکان۔ مےٚ سپدِ نہٕ اِمکان۔ آز اگر أمۍ کمرس منٛز، آز اَنس بٕے۔ مگر ییٚلہِ شاندس پٮ۪ٹھ ووت، حضرت عباسس امام حسین، یہِ چھُ رٹان یہِ سرِ مقدس جناب عباس سُنٛد زانوِ مبارکس پٮ۪ٹھ۔ جناب عباس ترٛاوان سیٚکہِ پٮ۪ٹھ۔ امامن کٔرٕس فرمٲیش، عباسا، میون چھُے دِلس منٛز ملال۔ دوٚپُن، بٲے صٲب نہ، آگہٕ میانہِ نہ، البتہٕ مےٚ چھُ بوٗزمُت بابس نِش، ژٕ رَٹَکھ سارنٕے، ژٕ رَٹَکھ سارنٕے، مگر چون رَٹہِ نہٕ سارنٕے۔ امام حسینن دوٚپ، وۄنۍ تُلُن بہٕ جناب عباس۔ مگر جناب عباسن کیٛاہ ووٚن؟ دوٚپنَس، آگہٕ میٛانیو، بہٕ کُس بُتھ سکیٖنس دِمہٕ آگہٕ میٛانیو۔ اے، بس وَن مت نیٖتوم۔ اے بولو، یِم فُراتس منٛز چھِ، تِمو چھُنہ بوٗزمُت۔ یہِ چھُ تَنہِ تنہا تَتھ فُراتس منٛز۔ خیمس منٛز مت نیٖتوم۔ یِمن تھٲیِن حضرت عباس پننِس سایس تل محفوظ۔ خیمس منٛز مت نیٖتوم، خیمس منٛز۔ اے دوستو، بہٕ نہ چھُس ہٮ۪کان ؤنِتھ، یہِ چھُم امام حسین۔ یہِ بہٕ چھُس منٛدچھان۔ ییٚتہِ بہٕ چھُس منٛدچھان۔ وَتہِ پٮ۪ٹھ سٲے تو۔ آگہٕ میٛانہِ، خیمس منٛز مت نیٖتوم۔ ییٚتہِ وَتہِ پٮ۪ٹھ سٲے توم، بہٕ چھُس منٛدچھان۔ عباسا کیٛازِ؟ آگہٕ میٛانیو، بلایہِ لگے اَتھ ودنس آگہٕ میٛانیو، خیمس منٛز۔ ییٚتہِ وَتہِ پٮ۪ٹھ سٲے۔ ییٚتہِ کورِ مۄنٛڈ، ییٚتہِ کورِ مۄنٛڈ، کیٛاہ ووٚن بہٕ أمِس حضرت عباسن؟ بہٕ دَپہٕ جواب کیٛاہ سکیٖنس، بہٕ دَپہٕ جواب۔ بہٕ دَپہٕ جواب۔ آسیم پراران۔ بہٕ تل آسہِ تس جواب کیٛاہ سکیٖنس؟ آبٕچ کل آسہِ تس آسم۔ یِم ماجہِ بیٚنہِ آسن پرٛاران، أسۍ کرو ذِکرِ حضرت سکیٖنہ۔ یِم جوان چھِ آمادٕ، أسۍ کرو ذِکرِ حضرت سکیٖنہ۔ یِم صاحبِ نعمت چھِ آمادٕ، أسۍ کرو ذِکرِ حضرت سکیٖنہ۔ یِم خندٕکۍ دوستدار چھِ آمادٕ، أسۍ کرو ذِکرِ حضرت سکیٖنہ۔ ؤلِو، ؤلِو، وۄنۍ گژھو توکُن، وۄنۍ گژھو توکُن۔ ییٚلہِ یِم اہلِ حرم سکھرٲیِکھ، تزکیہ نفسس منٛز چھُ فرماوان علماء، دپان ییٚلہِ جنابِ حضرت زینب تہٕ جنابِ سکیٖنہ چھِ أکسٕے رَزِ گٔمٕتۍ۔ أکسٕے کجاوس پٮ۪ٹھ۔ ؤنِو کَتھ کَن دیٖزیو۔ أکسٕے کجاوس پٮ۪ٹھ، أکسٕے رَزِ پٮ۪ٹھ۔ تانۍ چھُ ابن زیادن علیہ اللعنن ولد آبن کوٚرمُت یہِ حُکم نامہٕ صٲدِر، تمام مرد نیٖرِو صاف تہٕ پاک لباس لٲگِتھ۔ آز چھُ وُچھُن تماشہٕ شیرِ خۄداے سُنٛد۔ مستوٗرات آسہٕ کینٛژھا چھتن پٮ۪ٹھ۔ اکھ مستوٗرات ٲس اَتٮ۪تھ، یہِ ٲس بظٲہِر مؤمنہ، مگر أمِس ٲس نہٕ پتہ کینٛہہ یِم کم چھِ۔ جنابِ سکیٖنہ چھِ پننہِ پۄپھِ دٮ۪دِ کُن وُچھان۔ أمِس بیٖبہِ گوٚو آر، یہِ آیہِ۔ بعضے ونان مٮ۪وٕ اوٚنُن، بعضے ونان آب اوٚنُن۔ ییٚلہِ برونٛہہ کُن آیہِ، یہِ چھِ جنابِ زینبس کنیٖز تہِ، معتمد تہِ، جنابِ زینبٕنۍ محب تہِ۔ ییٚلہِ یہِ آیہِ، أمۍ دیُت أمِس آبہٕ گِلاس حضرت سکیٖنس، یا مٮ۪وٕ دیُتنس۔ دوٚپنس، میانہِ خٲطرٕ کٔرۍ زِ کوٗرۍ زٕ دُعا۔ کیازِ؟ دپان یُس اسیٖر تہٕ غریٖب آسہِ، یتیٖم آسہِ، تٔمۍ سُنٛد چھُ خۄدا بوزان۔ دوٚپنس، وَن دُعا کیٛاہ چھِ؟ دوٚپنس، دُعا چھِ میون، خۄدا گوٚژھ نہٕ میانٮ۪ن شُرٮ۪ن یہِ کرُن کینٛہہ، یہِ تۄہہِ چھُو گوٚمُت۔ میٲنۍ شُرۍ گژھِ نہٕ یِتھ پٲٹھۍ مٲنۍ والٕنۍ، یِتھ پٲٹھۍ گژھِ نہٕ یتیٖم گژھٕنۍ، یِتھ پٲٹھۍ گژھِ نہٕ اسیٖر گژھٕنۍ۔ جنابِ سکیٖنن ترٛوو رس رس یہِ آب، یہِ آب۔ دوٚپنس، وَن دوٚیِم۔ دوٚپنکھ، تۄہہِ چھُسو دۄنوٕنی التماس کران، مےٚ گوٚژھ خۄدا کرُن مدیٖنہٕ زیارت نصیٖب۔ جنابِ زینبن دوٚپُس، تتہِ کیٛاہ چھُ؟ دوٚپنس، تتہِ چھُم پادشاہی مرتضیٰ، تتہِ چھم بادشاہ باے فاطمہ زہرا۔ جنابِ زینبن دوٚپُس، علی مرتضیٰ ییٚمہِ دُنیا گوٚو، حضرت زہرا تہِ گٔیہِ، وۄنۍ کُس چھُے؟ دوٚپنس، وۄنۍ چھُ مےٚ پادشاہ تتہِ امام حسین، وۄنۍ چھم پادشاہ باے جنابِ زینب۔ جنابِ زینبن وۄتھرٲو یہِ خاک، یہِ سوٗر۔ آلو کوٚرنس، امہِ حبیبا، ہے، مےٚ چھےٚ کَتہِ پرزناوان؟ ہے، مےٚ چھِ بٲے دۄکھن کمر پھُٹروومُت۔ ہے، مےٚ چھِ حضرت عباسٕنۍ مرگن کمرس خم کوٚرمُت۔ أمۍ ووٚن أمِس، دوٚپنس، اگر تۄہہِ یوٗت حال گوٚو، جنابِ عباس کتہِ اوس؟ جنابِ سکیٖنن کیٛاہ کوٚر؟ دپان محبو، سۄ کتھ بابنہِ مرنہٕ کھۄتہٕ گٔیَس سخ۔ سۄ کتھ بابنہِ مرنہٕ کھۄتہٕ گٔیَس۔ تُہۍ ؤنِو مےٚ سا جوانو، ہے ووٚنمو زُو جوانو، بیٚیہِ چھو جنابِ علی حضرت عباس۔ سُہ مےٚ ودانو تھووُن پتھر یٔژ۔ سۄ کتھ بابنہِ سختن منٛز۔ سُہ مےٚ رٔٹِتھ تھووُن پتھر یٔژ۔ ییٚتہِ کوتاہ کوٗرِ آسن، ییٚتہِ کوتاہ جوان آسن، یِمن مالے آسہِ مٲلِس سۭتۍ، ییٚمِس مالے آسہِ ماجہِ سۭتۍ، یِم وَنن مےٚ سۭتۍ ودان ودان فریاد۔ جوان جوان۔ حضرت زینب سُنٛد ناو۔ سۄ کتھ بابٕنۍ 70 مرنہٕ کھۄتہٕ گٔیے۔ سُہ مےٚ رٔٹِتھ تھووُن پتھر یٔژ۔ آ وۄنۍ موا گبر، آ وۄنۍ موا گبر۔ اقبال صٲب پرِ زٕ ترٛےٚ بند بس۔ بہٕ منٛگہٕ دعا ییٚتھۍ قصس پٮ۪ٹھ۔ کیٛازِ اوس ودان؟ کیٛازِ ودان؟ مگر وٕچھو امام حسین، اکھ باکھا دیٖزِ۔ یُتھ یہِ معصوم گژھِ شام کہِ دۄد خانہٕ منٛزٕ دعا کرِ چونہِ خٲطرٕ۔ مول موج شُرٮ۪ن شاباش بچاوان۔ مر گوٚو، مر گوٚو، مول موج شُرٮ۪ن چھا۔ گُلشن صٲبا، تکلیف نَے گژھِ پننہِ جایہِ۔ مول موج شُرٮ۪ن کھیٛاوان تہٕ تۄہہِ پچاکی نہ یوٗرۍ۔ امام حسین ژھایہِ تھاوان۔ یتیٖم، یتیٖم، ژھاین کھوژان، ژھایہِ کھوژان۔ مول موج شُرٮ۪ن کھیٛاوان تہٕ چاوان۔ یتیٖم ژھاین کھوژان، ژھایہِ پانہٕ تھاوان، ژھایہِ پانہٕ۔ اے کورِ مالیو، جوانو، کورِ مالیو، کیٛاہ وَنان؟ تہِ زانہِ یتیٖم شو حسینٕے، تہِ زانہِ یتیٖم۔ أکِس کَر والو، یُس کورِ مول یَتھ مجلِسہِ منٛز، کُس جوانا؟ تہِ زانہِ یتیٖم شو حسینٕے، مول تہٕ موج راوان کیٛاہ کیٛاہ چھُ ہاوان۔ مول تہٕ موج راوان۔ بابنٲے مرِہس، جیل کرِہس، بابنٲے۔ وٕچھ کُس کُس یِیہِ، کیٛاہ کَرن ژٔر حضرت سکینہ۔ دوٚپُن کافر تاجانو، آب رٔچھِ لایہِ۔ پٮ۪ٹھ روٗزِو مولا سُنٛد۔ چھُ دستور دنیا یس چھِ کان تھاوان۔ یس قیدس منٛز چھِ بنٛد تھاوان، چھِ سُہ آب چاوان۔ آوانو چون کینٛہہ۔ خدایا، شفیع چھے امام حسینٕنۍ یِہوٚے خانہٕ موج کوٗر۔ سانٮ۪ن کورٮ۪ن تھاو مالِک سایہِ موٗجوٗب۔ سانٮ۪ن کورٮ۪ن تھاو مٲلۍ تھر موٗجوٗب۔ مگر ذٲکِر کیٛاہ وَنان؟ دَپان بوے بو بوٗزُم شاہ سٕنٛدِ۔ بنٛد حالے کٔر اکھ خلقو بوٗزُم زِ شاہ سٕنٛدِ اما کیٛاہ کوٚرُکھ حُکُم؟ دپان کورِ مالیو کوٚرُکھ منع۔ کانٛہہ بٮ۪مار، سٲرسٕے بٮ۪مارِ کربلا سٕنٛدٮ۪ن اثرن۔ بیٚیہِ چھُ جناب سکیٖنہ سٕنٛدٮ۪ن اثرن۔ ییٚتھۍ ساتس منٛز کرو شفایہِ کُلیہ عطا۔ امام حسین کوٗر، امام حسینن رٔچھمٕژ سیٖنس پٮ۪ٹھ۔ مگر وۄنۍ کیٛاہ ژھانٛڈان؟ اَتھ آبہٕ قطرٕ، اَتھ آبہٕ قطرٕ ژھانٛڈان۔ یہِ دۄدریومُت لباس، مُسامُت لباس۔ یہِ نہٕ امام حسین ناو۔ کیٛاہ وَنان امام حسین کوٗر؟ دَپان پوٚپھ بیٚنہِ مےٚ دَپیو۔ بس یِم زٕ بند وَن۔ دَپان ییٚلہِ جناب سکیٖنہ فریاد چھےٚ دِوان، مےٚ بیٚیہِ بابن بٔرِو میون۔ اما سۭتۍ وَنان، دَپان کورِ ماجو، ژٕ مَتہٕ دِ پھیوٗرٕے۔ کٔرۍزِ قبوٗل۔ بیمارن بخش شفا۔ مریضن کر مداوا۔ یُس یہِ تازٕ مرحوٗم ییٚتہِ گُزریو، ییٚمِس صُبحس فاتحہ، خداوندا سُہ کٔرۍزٮ۪ن دٲخل جنت۔ ییٚمہِ مجلسہِ ہٕنٛدِ ثوابہٕ سۭتۍ کٔرۍزِ قبر تٔمۍ سٕنٛز پُرنوٗر۔ سانٮ۪ن امواتن اسلافن ہٕنٛز قبر۔